فرمٲیش ٲس آمٕژ زِ ہَنٛد تہٕ کۄکُر کِتھ کٔنۍ چھِ رَنان۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حِفظ امانَس منٛز۔ باغہٕ منٛز أنۍ اَسہِ تازٕ تازٕ ہَنٛد، تہٕ یہِ ہَنٛد چھِنہٕ وَونہٕ یِوان کینٛہہ، یہِ چھِ پانَے کھَسان، تہٕ اَتھ ہَنٛدِ چھُ میڈِسنَل ویلیوٗ، اَتھ منٛز چھُ آیرن وٲفِر مقدارَس منٛز موٗجوٗد آسان، تہٕ برٛونٛہہ کالہِ ٲسۍ یہِ لوسَن دِوان۔ یہِ ہَنٛد ژارنہٕ پَتہٕ کٔڑۍ مےٚ اَتھ چھۄکھَن پانٛژھ سَتھ، تِکیٛازِ اَتھ چھِ آسان میٚژ ویٚژ لٲرِتھ، تہٕ اَمہِ پَتہٕ اوس مےٚ یَپٲرۍ کِنۍ پٔتلَس منٛز آب تھوٚومُت، تہٕ أتھۍ پٔتلَس منٛز ترٛٲو مےٚ یہِ ہَنٛدِ ہَن، تہٕ یہِ ہَنٛد چھِ سِوٕنۍ۔ یہِ ہَنٛد چھِ ٹیٚٹھ آسان، تہٕ اس لیے چھِ یہِ دۄیہِ یا ترٛیٚیہِ لَٹہِ تہِ سِونہٕ یِوان، یعنی کہِ اَتھ چھُ یِوان آب بدلاونہٕ سِونَس دوران۔ کٲشِر پٲٹھۍ چھِ تَتھ وَنان زِ اَتھ چھِ یِوان زٕ ترٛےٚ پھیٛارٕ کَڑنہٕ، یعنی کہِ دۄیہِ یا ترٛیٚیہِ لَٹہِ چھِ اَتھ یِوان آب پھیٛارنہٕ تہٕ پَتہٕ یِوان نوٚو آب ترٛاونہٕ۔ ہَنٛد لٲج مےٚ سِوٕنۍ تہٕ یَپٲرۍ کِنۍ چھِو تُہۍ وٕچھان۔ یَتھ کۄکرَس ترٛوو مےٚ نوٗن تہٕ سِرکہٕ، اَمہِ سۭتۍ چھُ کۄکُر بالکل صاف شفاف گژھان، اَتھ یُس خوٗن ووٗن چھُ آسان۔ یعنی کہِ سِرکہٕ تہٕ نوٗن ترٛٲوِتھ کینٛہَس ٹایمَس ریسٹ تھاونہٕ سۭتۍ چھُ یہِ کۄکُر بالکل صاف شفاف گژھان۔ پٮ۪ٹھٕ ترٛوو مےٚ اَتھ آب تہِ تہٕ یہِ تھوٚو مےٚ تام ریسٹَس۔ یَپٲرۍ کِنۍ ٲس یہِ ہَنٛد تہِ گرٛٮ۪کان تہٕ اَتھ کوٚڑ مےٚ یہِ آب نٮ۪بَر تہٕ وۄنۍ ترٛوو مےٚ اَتھ بسم اللہ کٔرِتھ بدل آب، یعنی کہِ اَکھ پھیٛار کٔڑ مےٚ اَتھ تہٕ اَمہِ پَتہٕ چھِ یہِ بیٚیہِ کینٛہَن مِنٹَن گرٛٮ۪کناوٕنۍ۔ تہٕ یَپٲرۍ کِنۍ گوٚو ییٖتِس کالَس یہِ کۄکُر تہِ میرِنیٹ، اَتھ کٔڑۍ مےٚ چھۄکہٕ ہَن زٕ ژور بیٚیہِ۔ وۄنۍ کَرون یہِ کۄکُر یَپٲرۍ کِنٮ۪تھ فرٛاے تہِ، تیٖتِس کالَس گژھِ ہُپٲرۍ ہَنٛدِ ہَن تہِ تیار، یعنی کہِ ہَنٛد تہِ یی سِونہٕ اَصٕل پٲٹھۍ۔ یہِ نیچرل ویجِٹیبٕل، یعنی کہِ قُدرتی سبزی، یُس زَن پانَے چھِ کھَسان سٲنِس زٔمیٖنَس منٛز، اَتھ منٛز چھُنہٕ نہ کانٛہہ پیسٹِسایڈ آسان، نہ کانٛہہ کھاد آسان، تہٕ یہِ چھِ سانہِ صحتہٕ باپتھ کٲفی مُفیٖد تہٕ یہِ چھِ طاقتی آسان۔ برٛونٛہہ کالہِ ٲسۍ لوسَن دِوان ضروٗری یہِ ہَنٛد لوسہٕ کالَس منٛز، چاہے وَندٕ آسہِ ہا یا رٮ۪تہٕ کول، تہٕ لوسَن ٲس یہِ یِوان ہۄکھنٲیِتھ دِنہٕ، یعنی کہِ ہوٚچھ ہَنٛد ٲسۍ رَنان کۄکرَس سۭتۍ، مازَس سۭتۍ یا ٹھوٗلَس سۭتۍ، تہٕ سُے سیُن ٲسۍ دِوان لوسہِ خصوٗصاً 40 دۄہَن۔ اَتھ ہَنٛدِ کَجہِ مےٚ زٕ پھیٛارٕ تہٕ پَتہٕ ترٛوومَس ٹھنٛڈٕ آب تہٕ کٔڑمَس چھۄکھ ہَن زٕ ژور تہٕ تُجِم اَصٕل پٲٹھۍ چیٖرِتھ تہٕ ترٛٲوٕم یَتھ تایہِ منٛز، تہٕ اَمہِ پَتہٕ یُس تیٖل مےٚ اوس کۄکرٕ سُنٛد بَچومُت تہٕ کۄکَر فرٛاے کَرنُک، تہٕ سُے ترٛوو مےٚ اَتھ پٮ۪ٹھٕ۔ تہٕ وۄنۍ دِمو اَتھ تٔلیُن، اگر اَتھ چونٛچہِ سۭتی گَس گَس دِمو تہٕ یِتھ کٔنۍ تہِ چھِ اَتھ مٲنٛز بَنان۔ تہٕ وۄنۍ اگر نہٕ یِتھ کٔنۍ تُہۍ یژھِو تہٕ مِکسَرَس منٛز تہِ ہیٚکِو اَتھ تُہۍ گۄڈٕ مٲنٛز بَنٲیِتھ تہٕ پَتہٕ ہیٚکِو تُہۍ تایہِ منٛز اَتھ تٔلیُن دِتھ۔ یِتھ کٔنۍ زَن أسۍ پالک تہٕ کۄکُر چھِ رَنان، تِتھَے کٔنۍ چھِ یہِ ہَنٛد تہٕ کۄکُر تہِ یِوان رَننہٕ یا ہَنٛد تہٕ ماز تہِ یِوان رَننہٕ۔ وۄنۍ ترٛاوو أسۍ یِم مصالہٕ، یِم زَن أسۍ کۄکرَس چھِ ترٛاوان۔ یِم سٲری مصالہٕ ترٛاونہٕ پَتہٕ دِموس بیٚیہِ کھَلنہٕ زٕ ژور تہٕ کَروکھ یِم مصالہٕ تہِ اَتھ سۭتۍ فرٛاے۔ تہٕ وۄنۍ اگر یَژھو تہٕ ثوبوٗت مصالہٕ ہٮ۪کو أسۍ تیٖلَس پٮ۪ٹھ تہِ ترٛٲیِتھ۔ تہٕ اَمہِ پَتہٕ چھِ مےٚ وٲر تہِ تھٲومٕژ وَرِ چَمچہٕ کھنٛڈ آبَس منٛز ترٛٲیِتھ، تہٕ سُہ وَرِ ہَن تہِ ترٛاوٕ بہٕ اَتھ ییٚکیٛاہ اوٗرۍ۔ ماشاء اللہ، ماشاء اللہ۔ تہٕ یہِ ہَنٛد چھِ سٮ۪ٹھٕے مَزٕدار بَنان۔ تہٕ ویسے چھِ ساروٕے کٲشرٮ۪و آسہِ یہِ ہَنٛد کھیٚمٕژ، تہٕ ییٚمۍ نہٕ کھیٚمٕژ آسہِ، سُہ کٔرۍتَن ٹرٛاے تہٕ أتی وٕچھتَن یہِ ہَنٛد کۭژاہ مَزٕدار تہِ چھِ گژھان۔ بیٚیہِ چھِ سانہِ صحتہٕ باپَتھ یہِ طاقتی تہِ کٲفی۔ یَپٲرۍ کِنۍ چھِو تُہۍ وٕچھان، یہِ ہَنٛدِ ہَن ترٛٲو مےٚ اَتھ فرٛایڈ کۄکرَس پٮ۪ٹھٕ، تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ اَتھ حسبِ ضروٗرت رَسہٕ ہَن۔ بیٚیہِ چھُ وۄنۍ مےٚ اَتھ نوٗن تہِ ترٛاونَے، تہٕ نوٗنہٕ ہَن تہِ ترٛاوو اَتھ تیٖژاہ، ییٖژاہ شوٗبٮ۪س پنٛنہِ ٹیسٹہٕ مُطٲبِق۔ رَسہٕ ہَن ترٛاونہٕ پَتہٕ دِموس کھَلَن تہٕ رَلاوون یہِ سیُن اَصٕل پٲٹھۍ۔ تہٕ اَمہِ پَتہٕ وٕچھوس رَس کوٗتاہ گوس، تہٕ وۄنۍ ترٛاووس بیٚیہِ رَسہٕ گِلاس کھنٛڈ۔ اَمہِ پَتہٕ تھاوون یہِ ٹھانٛڈ دِتھ تہٕ لاگون پاکَس۔ تہٕ کینٛہَن مِنٹَن منٛز چھُ یہِ تیار گژھان، یہِ ہَنٛد تہٕ کۄکُر۔ ماشاء اللہ، ماشاء اللہ۔ وٕچھتو تُہۍ ہَنٛد تہٕ کۄکُر کیُتھ سپیشَل بَنیو۔ اَتھ کُن وٕچھتھٕے آسَن تۄہہِ آبہٕ گٔلۍ یِوان۔ یِمَن نہٕ سبزی پَسنٛد آسہِ، یِمَن نہٕ پَسنٛد آسہِ تہٕ تِم آسَن دَپان، "ہے، ہے، ہے، گَنٛڈٕ کۄکرُے کیٛازِ بَنووُ نہٕ؟" وۄنۍ چھِ اَسہِ بَتَس سۭتۍ ییٚمہِ ہَنٛدِ کۄکرُک لطف تُلُن۔ یہِ سِنۍ ہَن پھِرون یَتھ باولہِ منٛز۔ مےٚ چھِ وۄمید زِ تۄہہِ آسہِ سٲنۍ أزچہِ ویٖڈیو ٹارِ کھٔژمٕژ تہٕ تُہۍ کٔرِوُن یہِ ویٖڈیو پنٛنٮ۪ن باقٕے سٲتھیَن سۭتۍ تہِ شِیر۔ تہٕ جان جان کومٮ۪نٛٹ لیکھِتھ بٔرِو ذایقہ آز کشمیٖری کِچنَس یِتھَے کٔنۍ لول، یِتھ کٔنۍ بہٕ تۄہہِ لول چھَس بَران۔ چوٗنٛکہِ یہِ ہَنٛد چھِ سیٖزنَل سبزی تہٕ یہِ گژھِ ضروٗر کھیٚنۍ یَتھ سیٖزنَس منٛز۔ یہِ چھِ وَندٕچ کمزوٗری کران اِنسانَس دوٗر تہٕ اِنسان چھِ چاق و چوبند روزان۔ انشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپتھ بیٚیہِ کانٛہہ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔